اَسہِ فخر۔ زونٛدو زونٛدو کتھو بغٲر رس رس۔ یُس اوس پیشوایہِ عالم، مقتدا محترم۔ بوٗزِو پہن رس رس۔ رسول سُنٛد زُو رسول سُنٛد امام حسین علیہ السلام۔ تٔسۍ ہاے ہات۔ رس رس تھک تھک امام حسین علیہ السلام سٕنٛدِ ناوٕ یہِ ظُلمٕچ جماعت۔ ظُلمٕچ جماعت۔ اللہ اکبر۔ حضرت امام حسین علیہ السلامس پھٔر تٔسۍ ہیہات ظُلمٕچ جماعت۔ پھٔر تٔسۍ ہیہات ظُلمٕچ جماعت۔ یہِ نہ یہِ آسان کٔرِتھ سیٖنن دُگاو۔ ہاے امام حسیننہِ مظلوم پانو، پھٔر تٔسۍ ہیہات ظُلمٕچ اگر ودنہِ چھِو آمٕتۍ یتھ عظیٖم دۄہس پٮ۪ٹھ، حضرت زہرا سٕنٛدٮ۪ن لولہٕ گوٚبرن پُرسہٕ دِنہِ چھِو آمٕتۍ، اتھ زخمس بہٕ ونہٕ بیٚیہِ، بہٕ ونہٕ بیٚیہِ، حضرت زہرا کٔرِنو دیٖن دُنیا آباد۔ پھٔر تٔسۍ ہیہات ظُلمٕچ جناب زہرا دِیِو اجازت، بس وقت گژھن ژیر۔ حضرت زہرا، امام حسینٕنۍ مرگو، ؤنِو عزادارو، پھٔر تٔسۍ ہاے یِتھے زُمانو کوٗفی بے کتاب۔ کوٚرہس کیوں اقتدا، رنجنووُکھ ابو تراب۔ شفیع چھُے امام کاظم، یُس ییٖتِس وقتس ڈولیو حضرت عباس سٕنٛدۍ پٲٹھۍ، امام حسینٕنۍ پٲٹھۍ۔ کۭتیاہ بیمارو چھِ التماس کٔرمٕتۍ، پرٛٮ۪تھ بیمارس بخش شفا۔ کیٛاہ ونان صاحب کلام؟ کوٚرہس ظلمن حدا، حورس کیُتھ زِدہ۔ ؤنِو عزادارو، چھَنہٕ پتہ برونٛہہ کُن یتھ دۄہس پٮ۪ٹھ کُس آسہِ زِندٕ، کُس آسہِ نہٕ زِندٕ۔ یہِ کم کم جوان مٲرِہس کم۔ اللہ اکبر۔ حضرت عباس، علی اکبر، مٲرِہس کم کم۔ یِتھے، یِتھے، یِتھے۔ جناب زہرا دِنو جزا، تُہۍ تھٲیِو تشریف پتھر، بہٕ وَنہٕ یُتھ گژھِ تیُتھ پانے۔ تشریف تھٲیِو پتھر۔ مگر کیٛاہ گوٚو امام حسین علیہ السلامس؟ ییٚلہِ ترٛٲوِس لر علی۔ اللہ اکبر۔ ییٚلہِ علی اکبرن لر ترٛٲو، کیٛاہ ووٚن امام حسینن؟ یا کوکبہ ما کان اکثر عمرہ۔ اے علی اکبر، چٲنۍ مثال چھِ تمہِ گاشہِ تارکٕکۍ پٲٹھۍ، ییٚمِچ وٲنٛس نہٕ زیادٕ چھِ آسان کینٛہہ۔ وَلہٕ نمن پوٚتُر والٮ۪ن وَنہٕ، یہِ علی اکبر ییٚلہِ ترٛٲوِس۔ اللہ اکبر۔ ییٚلہِ ترٛٲوِس لر علی اکبر۔ شبیر سواد تشریف تھٲیِو پتھر۔ شبیر رسالت مآبہ۔ بیمارو چھِ التماس کٔرمٕتۍ، خدایا، شفیع شیخ علی اکبر، پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ عطا۔ یِم مشکلن منٛز گیٖر دوستدار، تِمو چھِ التماس سوٗزمٕتۍ، شفیع شیخ مولا مشکل کشا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مشکلس کر آسان۔ تُہۍ کٔرۍزِ ہنا صبر۔ وۄنۍ بہٕ وَنہٕ یِمن حضراتن کُن، تشریف تھٲیِو پتھر بیٚیہِ۔ بہٕ وَنہٕ یِمن حضراتن کُن، یِم تُلن نرِ سید الشہداء سٕنٛدِ ناوٕ۔ عزادارو، امام حسین علیہ السلامس چھِ ونان، یِم چھِ باقین صبور۔ باقین صبور یعنی یِژھ ٲس بے کسی آمٕژ مظلوم کربلاہس، یِژھ ٲس مسافری آمٕژ مظلوم کربلاہس۔ باقین صبور یعنی پانے اوس ودان، پانے اوس پننِس پانس ژھۄپہٕ تہِ کرناوان۔ کیازِ؟ یہِ اوسُس نہٕ روٗدمُت کانٛہہ یُس ونٮ۪س، "یا حسین ژھۄپہٕ کر"، یُس ونٮ۪س، "یا حسین ژھۄپہٕ کر۔" امام حسینٕنۍ مسافر پان۔ گوٚو امام غمگیٖن تا پیشیٖن، تا پیشیٖن۔ مےٚ سۭتۍ یہِ سورانٕے آیس جمع۔ گوٚو امام غمگیٖن تا پیشیٖن، تا فقیرا خاک دِکھنا امام بیٚیِس بدنس پٮ۪ٹھ۔ اتہِ وۄتھان تھوٚد، میون ہیوٗ کس گوٚو میانہِ پان؟ یُس عزادارا یتھ جایہِ چھُ، یُس ودنہِ چھُ آمُت امام حسین نہِ ناوٕ، کیٛاہ ووٚن مظلومِ کربلان؟ آہ پانو بہٕ کوٚڑُس۔ تنہا روٗدُس عباس بہٕ۔ ودان ودان بہٕ کوٚڑُس۔ ژٕ کتہِ لار ترٛٲوتھم عباس بہٕ؟ حضرت عباسس ودن والیو، دینا ودنٕچ باکھا حضرت عباس تہِ ناوٕ، بہٕ کوٚڑُس ما۔ اللہ اکبر۔ مگر کیٛاہ ونان صاحبِ کلام؟ کیٛاہ ونان صاحبِ کلام؟ یِتھے یِتھے زُوَن دۄہ دِنہ یا حسین کٔرِتھ سیٖنن دُعا۔ نتہٕ بلٲے مرگس شاہ کٲنٛسہِ۔ مٲنٛزِ ہُنٛد روٗدُس۔ بس، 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 بس۔